Alhamdulillahi Rabbil Alameen wal aqibatu lil muttaqeen wassalatu wassalamu ala ashrafil anbiya'i wal mursaleen nabiyyina Muhammad sallallahu alayhi wa ala alihi wa ashabihi wa azwajihi wa zurriyatihi wa ahli baytihi wa baraka wa sallama tasliman kathira amma ba'd. Rabbi shrah li sadri wa yassir li amri wahlul uqdatam min lisani yafqahu qawli. Allahumma arina al-haqqa haqqan warzuqna ittiba'ah wa arina al-batila batilan warzuqna ijtinabah. Amin ya rabbal alamin. Fikrs andar chhe paran kitab as-siyam और पतमिस क्लास अंदर पर्यो ऐसे युस इब्तिदाई गोडन्युक क्लास ओस किताब उस्सियाम तथ मज पर्यो ऐसे गोडन्युक चीज यजिबु सौमु रमज़ान बिरुयत हिलालिही कि वाजिब छु गसान रमज़ानुक रोज़ हिलाल वुचन सतन और तम पत फ़इल्लम युरा अगर नहीं हिलाल वचन कहीं मा सौहि लैलत थलाथीना 30 रात अंदर और आसमान आस क्लियर असबहु मुफ्तरीन तम रोजन तेल दुहल खाव यथ कशर पे वन व इदा राहु अहलु और आज वन युस पर्न सह व इदा राहु और ये विज वन वुचन यह हिलाल और सह वुच अहलु बलदिन कह कुन जाय वुचन हिलाल लजिमन नास कुल्लहुम सौम हर कुन इलाकन लुकन पे लाजिम गसान कि तम रोजन रोजदार और ये मुराद कि अगर दुनिया किस कुन कोनस अंदर चंद्र वुचन दुनिया किस हर कंस मुसलमानस पे रोज गसान वाजिब और यह आमुत कि अहलु बलद अत आमुत यानी यह आम फिकस मज वन आम युरीदु बिही खास यानी अम जरिए कि यम मुसलमान तिमन क्या रोजन तिमन रोजन रोजदार अलबत्ता अत मज अहले इल्मन इख्तिलाफ गोडन्युक चीज कि यह चंद्र वुचन वोल कुस यह बोड़ लकोट मर्द जन सु यी बथ इंशाअल्लाह और ये वह कह वुच तेल मुसन्निफन बयान कोरमुत यम ते दुनियास अंदर आसान ठीक है चाहे अस वनो मशारिकल अर्द व मगारिबहा चाहे मशरक पे मगरिबस तान तिमन सारे क्या रोजन रोजदार और अमिच दलील तिम दिवान मुत्तफकुन अलैहि हदीस अबू हुरैरा बयान करान कि नबी अकरम सल्लल्लाहु अलैहि वसल्लम फरमो सूमू लिरुयतिही तुम सारी रूजु रोजदार यम विज तुम हिलाल वुचु व अफ्तिरू लिरुयतिही और तुम रूजु दुहुल खाव यानी यथ वनो शवालुक चंद्र यिल वुचन सारी तम विज रूजु दुहुल खाव यम विज सो चंद्र वुचन यी व फ़इन गुब्बिया अलैकुम अगर चंद्र आव यानी गैब करने यानी ओबुर वगैरह ओस फ़अकमिलू इद्दत शअबान सलासीना और ये खास कत सतन कि तेल करियो शाबान के 30 दह करियो तेल मुकम्मल यानी शाबान 29 शाबान अगर नहीं कुछ वजह सतन चंद्रा वुचन कहीं ओबुर वगैरह ओस तेल क्या कर तेल दरो बराबर शाबान रोजो बराबर गंजराव सह 30 और अत मज अहले इल्म बयान करान दपान अत मज हसा इत्तिहादुल मुस्लिमीन कि अगर मुसलमान एक्सी चंद्रस पे यानी तुम वो कि पूर कायनातस अंदर अकीदो रोजदर रोजुन और अकीदो पूर आलमी इस्लामस अकीदो ईद अकीदो लैलतुल कद्र यानी यह सो मुराद अम ससा इत्तिहादुल मुस्लिमीन व इज्तिमाई कलिमतिहिम यानी अम सु मुसलमान अख कलम रोजान यानी यकजुट रोजान इत्तिहाद रोजान पता ईद तु कुनी दो पता पूर कायनातस अंदर ईद हिंद तकबीरात बुलंद गसान अकीदो अम सारी चीज़ अत मज नसा तफर्रुक रोजान कहीं और रोजदर रोजान अकीदो मुसलमान और दुहुल खाव रोजान अकीदो मुसलमान यह तबक़ अहल इल्मन हुंद यह बयान करान अगर नजर त्रावो युस ईसवी कैलेंडर तथ मज वुचु तुम अगर कह छुट्टी आसान तम कैलेंडर हिसाब सो कत आसान सो यथ लुकन सतन यथ मजहबस सत ताल्लुक थवन वालन हज सो छुट्टी दुनिया किस कुन कोनस मज सो इंसान तमिस तम दो आसान सो तुम मानतो अस निमो मिसाल के तौर पर दिवाली होली हिंदन युथु दिवाली या होली तथ डेट कुन पत सो हिंदुस्तानस मज सो अमेरिकस मज सो कैनेडास मज सो दुनिया किस कुन कोनस मज तमिस तिम सारी मनावान हिंद सो दोह पनुन
عقیٖدہ ٹھیٖک چھا یی چھُ یِم اہلِ علم تہِ بیان کران دَپان اَمہِ سۭتۍ ہسا چھُ مُسلمانن منٛز اتحاد روزان اَمہِ سۭتۍ چھِ اجتماعیت روزان اَمہِ سۭتۍ چھِ مضبوٗط روزان مُسلمان اور یِہنٛدِ خوشی ہُنٛد اظہار چھُ گژھان عقیٖدہ اَمی چھُ اَتھ منٛز اہلِ علمن ہُنٛد اختِلاف گۄڈنیُک قول چھُ یِہوے کہِ اگر ہسا کُنہِ تہِ جایہِ دُنیاہس انٛدر ہلال آو وٕچھنہٕ تیٚلہِ کرن تمام دُنہِکۍ مُسلمان یِم چھِ تِم کیاہ کرن تِم کرن عقیٖدہ روزان روزدار تہِ اور عقیٖدہ کرن عیٖد اور اَتھ منٛز چھُ گۄڈنٮ۪تھ حنفی مسلکس انٛدر یہِ چھُ انان فتح القدیٖرس انٛدر ابن حمام رحمہ اللہ صٲب ابن حمام یِم زایہِ 709 ہجری انٛدر اور 861 ہجری انٛدر گُزرے یِم اور یِم چھِ حنفی مسلکٕکۍ بٔڑۍ بارٕ اِمام اکھ چھا ابن الحمام یعنی یِمو پتہٕ حنفی مسلک برونٛٹھ پکنو یِتھ پٲٹھۍ ہر کُنہِ مسلکس انٛدر پنٕنۍ پنٕنۍ آسان چھِ ابن الحمامس چھےٚ اکھ یِہنٛز کِتاب چھِ مین فتح القدیٖر چھِ یِہنٛز کِتاب اکھ تتھ منٛز چھِ یِم بیان کران دپان وَإِذَا ثَبَتَ فی مِصرِن ییٚمہِ وِزِ مِصرس منٛز یی ژٔنٛدٕر وٕچھنہٕ لزِمَ سائر الناس تمام لُکن پٮ۪ٹھ چھُ لازِم گژھان تِم کیاہ روزان تِم روزان روزدار فَیَلزَمُ أَہْلَ الْمَشرِقِ بِرُؤیَتِ أَہْلِ الْمَغرِب مشرق کٮ۪ن لُکن پٮ۪ٹھ تہِ چھُ واجب گژھان لازِم گژھان روزدار روزُن ییٚمہِ وِزِ ژٔنٛدٕر وٕچھن مغرب وٲلۍ ٹھیٖک چھا فی ظاہِر المذہب دپان سٲنِس مذہبس منٛز چھُ یی ظٲہِر یعنی کتھ مذہبس انٛدر حنفی مسلکس انٛدر ٹھیٖک چھا یعنی احناف تہِ چھِ یی بیان کران کہِ یُس ہسا ژٔنٛدٕر وٕچھِ کُنہِ تہِ جایہِ باقٕے تمام لُکن مُسلمانن پٮ۪ٹھ چھُ دُنہِکِس کُنہِ تہِ کوٗنس انٛدر تِمن پٮ۪ٹھ چھُ روزٕ لازِم گژھان اور اتھ پٮ۪ٹھ چھُ بڑٕ انتہا یعنی شدیٖد اختِلاف اہلِ علمن اتھ پٮ۪ٹھ چھِ کِتاب تہِ اتھ پٮ۪ٹھ چھِ آمٕتۍ یعنی اتھ پٮ۪ٹھ آیہِ کوٗشش تہِ آیہِ کرنہٕ کہِ یہِ گوٚژھ اِکوٹے گژھُن کہِ تمام مُسلمان کیاہ گژھِ روزُن اِکوٹے یِتھٕے پٲٹھۍ چھُ بیان کران المختار یۄس کِتاب چھےٚ ابن عابدیٖن تہِ چھُ اگر أسۍ وٕچھو حنفی مسلکس انٛدر اگر اللہ تعالیٰ ہن توفیٖق دیُت اِرادٕ اوس انشاء اللہ وقت چھنہٕ پاے کِہینۍ یِتھ پٲٹھۍ یتھ أسۍ ونان چھِنہ المدخل فی علمِ اصوٗل الفِقہ یعنی سُہ اکھ موضوٗع اوس مےٚ ذہنس انٛدر سُہ پرناوو ییٚتٮ۪تھ کہِ کِتھ پٲٹھۍ کمن دورن انٛدر کِتھ پٲٹھۍ کمہِ مکتبٕکۍ فِکرِ کِتھ پٲٹھۍ علماو پنُن پنُن فِکر برونٛٹھ پکنو تمہِ سۭتۍ چھُ اکھ سُہ براڈر پرسپیکٹِو ذہنس انٛدر یِوان فِکُک بہرحال احنافن انٛدر چھُ ییٚلہِ أسۍ وٕچھو نہ سُہ لسٹ یِمو اِشاعتُ مذہبِ ابی حنیٖفہ یعنی یِمو امام ابوٗ حنیٖفہ رحمہ اللہ صٲبُن مذہب برونٛٹھ پکنووُکھ کِتاب لیچھ یا یِم پٔتمہِ کِتاب آسہٕ تِم انیکھ برونٛٹھ کُن تِمن کوٚرُکھ شرح یِتھٕے پٲٹھۍ چھُ علما کٲم کران یِتھٕے پٲٹھۍ چھُ تِمو منٛز اکھ خاص کٔرِتھ ابن عابدیٖن ٹھیٖک چھا بلکہِ یہِ چھُ تتھ کٔڑی ہِنٛدِس لاسٹ کِس سلسلس لگ بگ یِوان یِم زایہِ 1198 ہجری انٛدر اور 1252 ہجری انٛدر گُزرے یِم یہِ چھِ اصلی کِتاب یہِ چھِ الحاشیہ چھُ یِمو لیوٗکھمُت یہِ چھِ کِتاب اصلی رد المختار علی دُر المختار یعنی دُر مختار یۄس کِتاب چھِ احنافن ہِنٛز تتھ پٮ۪ٹھ چھُ یِمو پتہٕ سۄ کِتاب لیچھمٕژ ییٚلہِ تتھ رد وغیرہ گوٚو یہِ چھُ زیوٗٹھ مسلہٕ مُکمل ناو اوس یِمن محمد امیٖن بِن عمر بِن عبدالعزیٖز عابدیٖن الدِمشقی یِم تہِ چھِ بیان کران دپان وہو المعتمد عندنا دپان یِہے چھُ اعتماد وول قول اسہِ نِش اکھ گوٚو ہُہ برونٛٹھ مٮ۪و عٲلمو منٛز احناف اور یہِ ابن عابدیٖن تہِ چھُ بیان کران کہِ حنفی مسلکس منٛز تہِ چھُ اعتماد آمُت أتھۍ کتھِ پٮ۪ٹھ کرنہٕ مُکمل کہِ اگر کُنہِ جایہِ ژٔنٛدٕر وٕچھِ دُنیاہس انٛدر باقٕے تمام دُنہِکٮ۪ن مُسلمانن پٮ۪ٹھ چھُ روزٕ گژھان لازِم یِتھٕے پٲٹھۍ چھُ حنبلی مسلکس انٛدر اگر أسۍ وٕچھو الانصاف یۄس کِتاب چھِ الانصاف چھِ کِتاب امام المرداوی صٲبٕنۍ رحمہ اللہ ٹھیٖک چھا یہِ چھِ کِتاب الانصاف فی معرفت الراجح من الخلاف یعنی انصاف کرُن کتھ انٛدر کہِ یتھ منٛز انسانس علم گژھِ حٲصِل کہِ راجح کیاہ چھُ اختِلاف یعنی یُس اختِلاف اہلِ علمن انٛدر چھُ تتھ منٛز کیاہ چھُ پتہٕ راجح قول یِمن اوس مُکمل ناو علاء الدیٖن المرداوی یِم چھِ 817 ہجری انٛدر زایہِ یِم اور 865 ہجری انٛدر چھِ یِمن وفات گژھان یِم چھِ بیان کران دپان وَإِذَا رَأَى الْهِلَالَ اور ییٚمہِ وِزِ ہِلال یی وٕچھنہٕ اہلُ بلدِن یعنی کانٛہہ کُنہِ جایہِ وٕچھِ کانٛہہ شہر وول کُنہِ گامہٕ وول وٕچھِ کُنہِ مُلکُک نفر وٕچھِ ہِلال لزِم الناس كُلُّهُم الصوم ہر کُنہِ جایہِ ہٕنٛدٮ۪ن لُکن پٮ۪ٹھ چھُ لازِم گژھان روزٕ لا خِلافا فی لزوٗم الصوم دپان اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ اختِلاف کہِ روزٕ چھُ لازِم گژھان علی من رآہُ تٔمِس پٮ۪ٹھ چھُ بِلا کانٛہہ اختِلاف لازِم روزٕ گژھان یُس ہِلال وٕچھِ یا ییٚمہِ علاقٕکۍ لُکھ ہِلال وٕچھن وَ اما من لم یرح مگر وۄنۍ چھُ معاملہٕ تِہُنٛد یِمو نہٕ ہِلال وٕچھ کِہینۍ
इन कानतिल मुतालिउ मुत्तफ़िक़तुन लज़िमहुमुस सौम अयदन। दपान अगरे यानी अस वनो कि अगरे युस यमन आसे युस ये टाइमिंग आसान छु ना आफ्ताब खसनुक लोसनुक या इथे पे चंद्र खसनुक वसनुक यह आसे कुनै ठीक छा तेल हसा छि तिमन पे लाजिम गसान लोज। यानी अगर इलाक तीत करीब आसन बाउंड्रीज आसन करीब ठीक छा बॉर्डर्स आसन करीब और कुनै आसे युस आफ्ताब खसन वसन मून युस एराइज आइज गसान लोसान आसे अमुक टाइम अगर कुनै ओस अगर नै तिम ति वुछन किहिन मगर तिमन पे क्या छु गसान तिमन पे छु लाजिम गसान। दपन व इन इख्तिलाफतुल मतालिया अगर वन इख्तिलाफ आइज गसान एक जाय आइस गसान अक टाइम तुलू बे जाय आइस गसान बे टाइम तुलू दपन फसहीहु मिनल मज़हबी हम्बली मसलकस अंदर छु लज़ूमुन सौम अयदन तिमन पे छु लाजिम गसान रोज। यानी हनफी मसलकस अंदर ति और हम्बली मसलकस अंदर ति छु यी कि लुक गसान इकवटे क्या थवन रोज थवन। अल मुगनियस अंदर छु बयान करान दपान व इज़ा रअल हिलाल यम हसा हिलाल यी वुचन अहल बलद येल तिम वुचन कुन शहरक लजिमत जमीउल बिलादिस सौम हर कुन मुल्कस पे लाजिम गसान मुल्क किन मुसलमान पे तिम क्या थवन तिम थवन रोजदार। वहादा कौलुल लैस और यह कौल इमाम लैस रहमहुल्लाह सबन और यह राय कहन मालिकियन हिंस और शवाफियन हिंस। और दयम कौल कि वाजिब नसा छु गसान रोज कंसी पे मगर तम से युस वुच यानी युस इलाक वुच ठीक है यह दयम कौल। यह शेखुल इस्लाम इमाम इब्न तैमिय्या रहमहुल्लाह बयान करान मजमूअस अंदर दपान तख्तलिफु मतालि अल हिलाल बित्तिफाक़ अहलिल मारिफत बिल फलक। दपान इख्तिलाफ हसा छु यानी अलग अलग जायन छु अलग अलग राइजेस आसान मून राइज अलग अलग टाइमन पे गसान अत पे हसा छु इत्तिफाक यम अस वनो यम फलकियात जानन आसान यमन अमुक इल्म आस। दपान फ़इन इत्तफाकत अगरे इत्तिफाक गो यानी यमन ओस इकवटे कुन जाय जून नेरान दपान लजिम सौम तेल छु लाजिम गसान तथ सारनी इलाकन पे रोज। व इल्ला अगर न ये इत्तिफाक ओस आसान किहिन अगर न अकी टाइम चंद्र ओस खसान किहिन फला तेल छु लाजिम गसान सारनी पे रोज किहिन। वस्तदल्लु और तिम इस्तेलाल करान बिन नस्सी वल क़ियास नस सतन तो क़ियास यानी तिम दलील दिवान कुरान सुन्नत जरिए ति और क़ियास सतन कि अलग अलग जायन ये अलग अलग टाइमस पे चंद्र आस खसान तिमन छु अलग अलग पन्ने पन्ने टाइम रोजदर रोजुन। योतान वन नसुन ताल्लुक छु सु सूरह बकरस में अल्लाह ताला बयान करान फमन शहिद मिनकुम शहर फलयसुमहु बस युस रमजानुक रोज लबि तमिस पज तम दो रोजदर रोजुन। और रमजानुक रोज रमजान कम सु लबान सु रेत कम सु लबान हिलाल सु रोयत सु ठीक है युस गोनिक बाकी अहल इल्म बयान करान यम पे तिम ति बयान करान रोयत मगर तिम वन अगर एक मुसलमान वुच एक इलाकन वुच तेल गो तमाम पे लाजिम यम वनान नसा तिथ पे गि कहीं। और मुत्तफ़क़ुन अलैहि हदीस अबू हुरैरा बयान करान कि नबी अकरम सल्लल्लाहु अलैहि वसल्लम फरमो यह हदीस यम यह हदीस दलील अनान दपान सूमू लिरुअयतिही रोजदर रोजियो येल तुम चंद्र वुचु वो कत यमो कोर खास कत सतन यमो कोर खास अलग अलग इलाकस सतन सेम सु हदीस व अफ्तिरू लिरुअयतिही फ़इन गुब्बिया अलैकुम फ़अकमिलुल इद्दत शअबान सलासीन। और शेख इस्लाम इमाम इब्न तैमिय्या रहमहुल्लाह सब बयान करान दपान बस वन हसा युस रोजदर रोजुक मामल रूद सु कत रूद कैद चंद्र वुचनस सतन दपान येल वन इख्तिलाफ रूद चंद्र खसनस सतन तेल रूद वन इख्तिलाफ रोजदर रोजनस सत आवा समझ। और अत मज वाज़े अख हदीस मुस्लिमुक हदीस अम तल वाज़े गसान कि राजह कौल यह कि ये अलग अलग जायन पे चंद्र आसन खसान तथ तमी हिसाब रोजदर रोज। यह मुस्लिमस अंदर हदीस कुरैब रज़ियल्लाहु ताला अन्हु बयान करान अन्ना उम्मुल फ़ज़्ल बिन्तल हारिस बअसतहु इला मुआविया दपान यस हसा उम्मुल फ़ज़्ल हारिस रज़ियल्लाहु ताला सबन कूर तम सूजनस बह मुआवियस निशन शाम रज़ियल्लाहु ताला अन्हा दपान फ़क़द्दिमतु शाम बह गो शाम फ़क़ज़यतु हाजतहा मे कोर तत पन काम पूर वस्तुहिल्ल अलय्य रमज़ान बस वन शाम सी अंदर और रमजानुक चंद्र द्रा व अना बिशाम अत हालस अंदर कि बह कत बह शामस अंदर
دَپان فَأَرَيْتُ الْهِلَالَ مےٚ وُچھ ہِلال لیلَۃ الجُمعۃ کمہِ دۄہ سۄ کۄس رات گٔے یعنی برٛٮ۪سوارِ دۄہ شامَس ٹھیٖک چھا سانہِ حِساب ثُمَّ قَدِّمتُ الْمدیٖنہ اَمہِ پَتہٕ آس بہٕ مدیٖنہ وعلیکُم السلام ورحمتہ اللہ دَپان ثُمَّ قَدِّمتُ الْمدیٖنَۃ ؤلِو یوٚتَتھ ثُمَّ قَدِّمتُ الْمدیٖنَۃ تَمہِ پَتہٕ ووتُس بہٕ مدیٖنہ فی آخری شہرِ رمضان کِس ٲخری رٮ۪تَس اَنٛدر ٹھیٖک چھا اَمہِ پَتہٕ ووتُس بہٕ مدیٖنہ رمضان کِس ٲخری رٮ۪تَس اَنٛدر فَسَأَلَنی عبداللہ ابن عباس دَپان بس مےٚ پرٛژھ عبداللہ بِن عباس رضی اللہ تعالیٰ عنہما صٲبن ثُمَّ ذکر الہلالہ تَمہِ پَتہٕ گوٚو ذِکر کرنہٕ ہِلالُک فقال تٔمۍ ووٚن متى رأيتم الہلالہ عبداللہ بِن عباس رضی اللہ تعالیٰ صٲبن ووٚن مےٚ ژےٚ کر وُچھُتھ ہِلال دوٚپنَس فقلت رأیناه لیلۃ الجمعہ مےٚ وُچھ سُہ جمعہ دۄہ فقال اور تِمو فرمو انت رأیتہ ژےٚ وُچھتھٕ پانہٕ دوٚپنَس نعم مےٚ وُچھ پانہٕ ورآہ الناس اور لُکو تہِ وُچھ وصاموا وصام معاویہ اور لُکھ تہِ روٗدۍ روزدر اور معاویہ رضی اللہ تعالیٰ عنہ صٲب تہِ روٗد روزدر فقال پس تِمو فرمو لکنہ رأیناه لیلۃ السبت مگر اَسہِ وُچھ ہِلال کمہِ دۄہ بٹوارِ ہُنٛد رٲژ یعنی جمعہ دۄہ شامس گٔے نا اکھ دۄہ فرق یِم چھِ مدیٖنس اندر معاویہ کتہِ چھُ رضی اللہ تعالیٰ عنہ سُہ چھُ شامس اندر دپان فلا نزالو نصومو أسۍ روزو کنٹِنیو توٚتتھ تام روزدر حتى نُکمِل ثلاثیٖن یا تہِ گُزرن اَسہِ 30 دۄہ او نراہو یا تہِ وٕچھو أسۍ 29مہِ دۄہ شامس ہِلال بیٚیہِ ییٚلہِ أسۍ 29مہِ دۄہ شامس ہِلال وٕچھو تیٚلہِ پھٕٹراوو أسۍ یا گُزرن 30 دۄہ برابر اور أسۍ کرو یعنی رمضانُک رٮ۪تھ سپدیو فقلتو چھُ بیان کران قُریب رضی اللہ تعالیٰ عنہ دپان مےٚ کوٚر عرض اولا تکتفی برؤیت معاویہ کیٛاہ چانہِ خٲطرٕ چھُنہ کٲفی کہِ یُس ژٔنٛدٕر کٔمۍ وُچھ معاویہ رضی اللہ تعالیٰ عنہ صٲبن وصیامہِ اور تٔمۍ سٕنٛدۍ سیامن فقال ابن عباس رضی اللہ تعالیٰ عنہ چھُ فرماوان دپان چھِس لا ہکذا امرنا رسول اللہ صلی اللہ علیہ وسلم یِتھ پٲٹھۍ دیُت نہٕ اَسہِ نبی اکرم صلی اللہ علیہ وسلم حُکُم گوٚو اتٮ۪تھ چھِ اہلِ علم یہِ تہِ بیان کران کہِ یہِ نسا اوس نہٕ پٔرسنل اجتِہاد ابن عباس صٲبُن کہیٖنۍ بلکہِ أمۍ کٕمن سۭتۍ جوٗڑ یہِ مسلہٕ نبی اکرم صلی اللہ علیہ وسلمن سۭتۍ مےٚ چھُ المغنیس اندر بیان کران دپان قال بعضهم یعنی بعض اہلِ علم چھِ بیان کران دپان ان کان بین البلدین مسافتٌ قریبۃ اگر ہسا دۄن شہرن درمیان کمٕے ڈسٹینس ٲس یعنی یِہے کہِ باڈٲرٕس کیٛاہ ٲسۍ تِم ٲسۍ کُنی لا تختلف المطالع اگر نے اختلاف اوس آسان ژٔنٛدٕر کھسنس وسنس اندر لِاجلہا یعنی کا بغداد والبصرہ یہِ چھِ یِمو پنٕنۍ مثال دِمٕژ أسۍ دِمو مثال ہندوستان چھُ پاکستان چھُ مثال یِژھٕے چھِ مثالہ دپان لزِمہ اہلہُم الصوم برؤیت ہلال دپان لازم چھُ گژھان یِمن دۄنوٕنی شہرن ہٕنٛدٮ۪ن لُکن پٮ۪ٹھ روزدر روزُن فی احداہُما اگر دۄیو منٛز اکھ ژٔنٛدٕر وٕچھِ وۄنۍ ان کان بینہُما بعدٌ اگر وۄنۍ یِمن دۄن درمیان کیٛاہ آسہِ دوٗریر آسہِ کل عراق والحجاز یِتھ پٲٹھۍ عراق تہٕ حجاز چھُ دوٗر وشام یا شام فلِکُلہِ اہلِ بلدin رؤیتہِ تیٚلہِ چھُ ہر کُنہِ شہرس خٲطرٕ پنُن پنُن رؤیہ یعنی پنُن پنُن ہلال وٕچھُن اور المغنیس اندر چھُ بیان کران دپان قال بِہی یِہے مسلک اوس یِہے طریٖقہٕ اوس یعنی الگ الگ شہرٕکۍ وٕچھان پنُن پنُن ہلال دپان یِہے مسلہٕ اوس اکرمہ ٹھیٖک چھا اکرمہ رحمہ اللہ یہِ اوس مولا ابن عباس رضی اللہ تعالیٰ عنہ صٲبُن ٹھیٖک چھا بیٚیہِ اوس قاسم بن محمد بن ابی بکر صدیق یعنی ابوٗ بکر صدیق سٕنٛدِس نیٚچوِ سُنٛد نیٚچوٗ تِہُنٛد مسلک تہِ اوس یِہے وسالم بن عبداللہ بن عمر بن وسالم بن عبداللہ بن عمر بن خطاب اور عمر بن خطاب صٲبنِس نیٚچِو عبداللہ صٲبُن نیٚچوٗ رضی اللہ تعالیٰ عنہُم و اسحاق بن راہوے یِہُنٛد تہِ دپان انہ کُلہ بلدin ہر کانٛہہ یُس شہر چھُ رؤیتہِ الخاصہ ہر کُنہِ پننِس پننِس شہرس چھُ پنُن پنُن خاص ژٔنٛدٕر وٕچھُن ولا یلزم برؤیتہِ غیرِہی تِمن پٮ۪ٹھ چھُنہٕ لازم گژھان روزٕ بیٚیِس علاقہٕ کِس ژٔنٛدٕر وٕچھنہٕ سۭتۍ مگر کر ییٚمہِ وِزِ اختلاف آسہِ وستدلوا علی ذلک بحدیث قُریب المقدم یعنی تِم چھِ دلالت کران امی یُس اَسہِ برونٛٹھ کُن قُریب رحمہ اللہ صٲبُن حدیث پوٚر اوٚتام گوٚوا کلیر امہِ پتہٕ چھُ بیان کران شیخ الاسلام سُنٛد مسلہٕ یُس چھُ وَ امل قیاس دپان اوٚتام وۄنۍ یُس قیاسُک معاملہٕ چھُ دپان فلِانہ توقیت الیومی یختلف فیہ المسلمون بالنص والاجماع دپان اور ییٚلہِ أسۍ نظر تراوو یُس وقت چھُنہ مُسلمانن ہُنٛد اتھ منٛز تہِ چھُ اختلاف نص ذٔریعہٕ تہِ تہٕ اجماع ذٔریعہٕ تہِ دپان فاذا طلع الفجر فی المشرق ییٚمہِ وِزِ طلوع فجر گژھان چھُ کتہِ
مشرقس اندر فلا یلزم اہل المغرب ایم ہیکو دپان تمہِ سۭتۍ چھُنہٕ لازم گژھان مغرب کٮ۪ن کہِ تِم تہِ تراون کھیوٚن چیوٚن ٹھیٖک چھا یہِ چھِ یِم قیاس بیان کران یِتھ پٲٹھۍ سورہ بقرس منٛز چھُ اللہ تعالیٰ بیان کران وکلو وشربو تُہۍ کھیٚیِو چیٚیِو حتیٰ یتبین لکم الخیط الابید من الخیط الاسود یوٚتتھ تانۍ نہٕ کرٛہُن سفیدس نِش ڈفرنشیٹ گژھِ من الفجر فجرٕ منٛزٕ ثم اتم الصیام الى اللیل امہِ پتہٕ کٔرِو روزٕ مُکمل شام تانۍ یعنی یوٚتانۍ غروٗبِ آفتاب گژھِ دپان ییٚلہِ آفتاب لوسنہٕ یا کھسنس منٛز چھُ اختِلاف دپان یِتھٕے پٲٹھۍ ہسا چھُ اختِلاف گوٚو تمہِ وِزِ افتیار تہٕ امساک نِش تہِ یعنی افتیار تہِ کیاہ آسہِ الگ الگ ٹایمن منٛز اتھ پٮ۪ٹھ چھِ یِم قیاس کران دپان ییٚلہِ افتیار تہٕ امساک گوٚو الگ الگ ٹایمن پٮ۪ٹھ یِتھٕے پٲٹھۍ ہسا چھُ قیاس کہِ روزدر روزُن تہِ اور روزٕ تراوُن تہِ یہِ تہِ ہیٚکہِ مُختلف ٲسِتھ شیخ صالح عثیمیٖن صٲب تہِ چھِ یہِ بیان کران دپان ہاذا قول الراجح یِہے قول چھُ راجح ٹھیٖک چھا اور اہلِ علم چھِ أتھۍ ترجیح دِوان اور البتہ ییٚلہِ أسۍ ہُمن کُن نظر تراوان چھِ کہِ چاہے احناف چھِ چاہے حنابلہ چھِ چاہے بعض شوافیہ یا مالکیہ چھِ تِم تہِ سُہ گژھِ اَسہِ زیوٗٹھ اگر تِہنٛدۍ عدلہ تِم چھِ زیٖٹھ عدلہ اگر تِم وٕچھو کہِ تِم چھِ بیان کران کیاہ اگر دُنہِکِس کُنہِ تہِ کوٗنس منٛز کانٛہہ علاقہٕ وٕچھِ ژٔندٕر سُہ چھُ سارنٕے پٮ۪ٹھ لازم گژھان امہِ پتہٕ چھُ ترٛیِم قول تہِ کینٛہہ اہلِ علم بیان کران دپان سُہ ہسا چھُ کہِ ییٚمہِ وِزِ مُسلمانن اکھ اِمام آسہِ ٹھیٖک چھا اگر اکُے اِمام آسہِ کُنہِ علاقس یا واریاہن علاقن آسہِ مُسلمان اِمام کُنُے تمہِ وِزِ ہسا چھُ تِمن اِمامس تابع روزُن آیا کتھ سمجھ تتھ منٛز چھِ اجتماعیت ٹھیٖک چھا مثال کے طور پر اگر أسۍ نِمو وٕنی مثال یُس گلف ایریا چھُنہ سعودی چھُ حجاز چھُ عراق چھُ یا یِتھٕے پٲٹھۍ یِم اتھ سۭتۍ یِم ایڈجسنٹ علاقہٕ چھِ شام وغیرہ مثال اگر یِمن اِمام گوٚو کُنُے یِہُنٛد أمیٖر بنیو کُنُے یِہُنٛد خلیٖف بنیو کُنُے پتہٕ اگر ژٔندٕر درٛاو پتہٕ زن دی أمیٖر حُکُم کہِ أسۍ روزو تمام مُسلمان امہِ علاقٕکۍ اِکوٹے روزدر ٹھیٖک چھا کیازِ کہِ تتہِ کِس اختِلافس تہٕ ییٚتہِ کِس اختِلافس چھِ واریاہ فرق کتھ چھا سمجھ یِوان یعنی تتہِ تہٕ ییٚتہِ چھِ گژھان ییٚتہِ چھنہٕ 2.5 گنٹہٕ فرق گژھان کینٛہہ أسۍ چھِ ونان 2.5 گنٹہٕ چھِ فرق ییٚتہِ چھِ لگ بگ 24 گنٹہٕ فرق گژھان أسۍ چھِ ونان 2.5 گنٹہٕ چھِ فرق اصل چھنہٕ 2.5 گنٹہٕ فرق کینٛہہ بلکہِ تِم چھِ اکھ دۄہ سانہِ کھۄتہٕ برونٛٹھ اگر أسۍ لِٹرلی ونو یہِ مگر تتہِ چھنہٕ تیٖژاہ فرق گژھان کتھ آیہِ سمجھ اگر وۄنۍ تتیُک اِمام آسہِ کُنُے کینٛہہ اہلِ علم چھِ یہِ بیان کران کہِ اگر ہسا حُکُم دی خلیٖفہٕ کہِ تمام لُکھ روزن یِم تٔمۍ سٕنٛدِس دورِ خِلافتس انٛدر چھِ تِم ہٮ۪کن اِکوٹے روزدر تہِ روٗزِتھ ٹھیٖک چھا اور تِم دٔلیٖل دِوان ترمذی دارقطنی اور ابو داوٗدس انٛدر چھُ حدیث ابو ہُریرہ چھُ بیان کران کہِ نبی اکرم صلی اللہ علیہ وسلم فرمو الصوم یوم تصومون روزدر چھُ تمہِ دۄہ ییٚمہِ دۄہ مُسلمان سٲری کیاہ روزان روزدر والفطر یوم تفطرون اور عید الفطر چھِ تمی دۄہ ییٚمہِ دۄہ سٲری یعنی دُہٕلۍ کھاو روزُن چھُ تمی دۄہ ییٚمہِ دۄہ سٲری عید الفطر مناوان والاضحیٰ یوم تضحون اور عید الاضحیٰ تہِ چھِ تمی دۄہ ییٚمہِ دۄہ سٲری عید الاضحیٰ مناوان یعنی اتھ پٮ۪ٹھ چھُ اجتماعیتس پٮ۪ٹھ دٔلیٖل وۄنۍ یِم لُکھ چھِ تِم ہسا چھِ اِمامس تابع آسان دپان البتہ یہِ چھُ کہِ اتھ پٮ۪ٹھ چھُ یہِ چھُ قولہِ راجح کہِ امہِ سۭتۍ گژھِ نہٕ مُسلمانن انٛدر خاص کر تمہِ وِزِ تِمن علاقہٕ کٮ۪ن مُسلمانن انٛدر گژھِ نہٕ اختِلاف کِہینۍ وۄنۍ چھُ مسلہٕ اگر ہسا کانٛہہ علاقہٕ چھُ یہِ چھُ دارالحربس انٛدر ٹھیٖک چھا اتہِ چھُنہٕ کانٛہہ تہِ یُس یِمن وَنہِ ژٔندٕر کھوٚتا نہ کھوٚتا ویسے چھُنہٕ تیُتھ معاملہٕ کُنہِ تہِ جایہِ ہر کُنہِ جایہِ چھِ یتھ أسۍ ونو بورڈٕس وغیرہ آسان مُسلمانن ہٕنٛدۍ ٹھیٖک چھا وۄنۍ اگر کانٛہہ علاقہٕ اوس تیُتھ معاملہٕ سُہ کیاہ کرِ سُہ کِتھ پٲٹھۍ روزِ تتھ دارالکُفرس یا دارالحربس انٛدر تِم کِتھ پٲٹھۍ روزن روزدر اگر نَے تِمن کانٛہہ رابطہ یا اگر نَے تِمن کانٛہہ وسیٖلہٕ اوس ییٚمہِ ذٔریعہٕ تِم کیاہ کرن تِم ہٮ۪کن یہِ پتہ کٔرِتھ ژٔندٕر کھوٚتا کِنہٕ نہ یعنی تِمن چھُنہٕ پنُن کانٛہہ سورس کینٛہہ امہِ خٲطرٕ ٹھیٖک چھا تتھ چھِ اہلِ علم بیان کران تتھ ہیٚکہِ کانٛہہ جواب ؤنِتھ کیاہ کرِ یِم کرن یُس یِمن قریٖب مُسلمان علاقہٕ آسہِ یُس تِہُنٛد طٔریٖقہٕ آسہِ یتھ دۄہس پٮ۪ٹھ تِم روزدر روزن تِم تہِ روزن اور یتھ دۄہس پٮ۪ٹھ تِم دُہٕلۍ کاو روزن تِم مناون عیٖد یِم تہِ مناون عیٖد ٹھیٖک چھا یہِ چھُ اتھ چھُ یہِ فتوا اہلِ علمن ہُنٛد تمہِ پتہٕ چھُ مُصنف بیان کران دپان وَیُسامُ بِرُؤیَتِ عدلٍ وَلَو اُنثیٰ دپان روزدر ہسا یی روزُن اگرے گوٲہی دی اکھ نفر عادل مگر یُس عادل آسہِ وَلَو اُنثیٰ اگر سۄ زٔنۍ تہِ آسہِ اگر زٔنۍ تہِ وَنہِ
کہ ہلال وٕچھ تیٚلہِ ہٮ۪کان تیٚلہِ چھُ تَمہِ شہرٕ کٮ۪ن لُکن پٮ۪ٹھ کیٛاہ گژھان لازِم روزٕ گژھان لازِم اور یہِ چھُ بِرویتِ عدلِن اور زیادٕ عام یُس گژھان چھُ سُہ چھُ گژھان بِرویتِ ثِقتِن اکثر چھِ اہل علم سُے بیان کران بِرویتِ ثِقہ مگر ییٚتہِ چھُ مُصنِفن کوٚرمُت بیان بِرویتِ عدلِن ابو داوٗدس انٛدر چھُ حدیث ابن عمر چھُ بیان کران رضی اللہ تعالیٰ عنہما دپان ترا الناس الہلال دپان لُکو وٕچھ ہلال فاخبرتُ رسول اللہ صلی اللہ علیہ وسلم بس مےٚ دِژ خبر نبی اکرم صلی اللہ علیہ وسلمس انی رأیتُہُ مےٚ حظ وٕچھ ہلال فصامہُ تِم روٗدۍ روزدر وامر الناس بصیامہ اور تمہِ پتہٕ دیُت تِمو تہِ حُکم لُکن کہ تُہۍ تہِ کیٛاہ روٗزِو تُہۍ تہِ روٗزِو روزدار یِتھے پٲٹھۍ چھُ ترمذی اور ابن ماجہس انٛدر حدیث ابن عباس چھُ بیان کران رضی اللہ تعالیٰ عنہما دپان جاء اعرابیٌ الی النبی صلی اللہ علیہ وسلم اکھ اعرابی آو نبی اکرم صلی اللہ علیہ وسلمس نِشن عرض کوٚرُن انی رأیت الہلال مےٚ حظ وٕچھ ہلال قال فرمووس اتشہدُ ان لا الہ الا اللہ اتشہدُ ان محمدن رسول اللہ کہِ ژٕ چھُکھ دِوان گوٲہی کہِ اللہ تعالیٰ ہس ورٲے چھُنہٕ کٕہٕنۍ معبوٗد اور محمد صلی اللہ علیہ وسلم چھُ اللہ تعالیٰ سُنٛد رسوٗل یعنی مُسلمان چھا قال نعم تٔمۍ ووٚن امہِ پتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم فرماوان یا بِلال اے بِلال اذن فی الناس ان یصوموا غدن لُکن دِ اذان یعنی اطلاع دِیِو کہِ تِم روزن پگہہ روزدار یُس یہِ رِوایت چھےٚ اتھ پٮ۪ٹھ چھُ محدثیٖن ضعیٖفُک حُکم لگاوان مگر یِم باقٕے رِوایتہٕ چھِ اتھ مُتعلق یہِ چھُ کہِ اگر کانٛہہ یُس کٔمۍ پٮ۪ٹھ کنۍ تہِ اسہِ پٔر اگر اکھ عادل نفر تہِ یہِ ونہِ کہِ اسہِ ہسا وٕچھ ہلال تیٚلہِ کیٛاہ چھُ کرُن تیٚلہِ چھُ روزدر روزُن اور اتھ چھِ اہلِ علم بیان کران دپان یُس ہسا یہِ روزدر روزُن چھُ أکِس نفرٕ سٕنٛدِ شہادت سۭتۍ یہِ چھُ قیاسُک تقاضہٕ کران کیازِ کہِ ییٚلہِ أسۍ وٕچھان چھِ کہِ ییٚلہِ ہسا رسول اللہ صلی اللہ علیہ وسلم تہِ ٲسۍ یعنی یِم لُکھ ٲسۍ تِم ٲسۍ افتیار تہِ کران أکِس اذانہِ پٮ۪ٹھ اور روزدر ٲسۍ روزان بیٚیِس اذانہِ پٮ۪ٹھ تی فرمو نبی اکرم صلی اللہ علیہ وسلم یِتھ پٲٹھۍ مُتفقن علیہ حدیث چھُ ابن عمر چھُ بیان کران کانہ لرسول اللہ صلی اللہ علیہ وسلم مؤذنانہِ نبی اکرم صلی اللہ علیہ وسلمس خٲطرٕ ٲسۍ زٕ مؤذن بلالُن وابن اُمِ مختوٗمِن العامہ بیٚیہِ ابن اُمِ مختوٗم یُس کیٛاہ اوس عامہ اوس رضی اللہ تعالیٰ عنہما فقال رسول اللہ نبی اکرم صلی اللہ علیہ وسلم فرمو ان بلالن یؤذنُ بلیلن دپان یُس بلال رضی اللہ تعالیٰ عنہ چھُ سُہ چھُ اذان دِوان راتھ کیُتھ فکُلوٗ وشربوٗ یعنی تِم ٲسۍ تہجُدٕچ اذان یتھ أسۍ ونو فکُلوٗ وشربوٗ تُہۍ ٲسِو تمہِ وِزِ کھٮ۪وان چٮ۪وان حتیٰ توٚتتھ تانۍ یؤذِنَ ابن اُمِ مختوٗم یوٚتتھ تانۍ نہٕ اذان دی ابن اُمِ مختوٗم رضی اللہ تعالیٰ عنہ سۄ ٲس فجرٕچ اذان آسان وۄنۍ چھُ مسلہٕ کہِ یہِ گژھِ دیُن یُس گوٲہی دی سُہ کُس دی سُہ دی عادل ٹھیٖک ہے سُہ دی عادل نفر اگر عدالتس پٮ۪ٹھ آز یی کرنہٕ تیٚلہِ چھنہٕ أسۍ کٲنٛسہِ ہٕنٛز کتھٕے مانٕنۍ بہرحال وۄنۍ چھِ آز وٕچھان کمہِ ذٔریعہٕ ٹیلیسکوپ وغیرہ ذٔریعہٕ چھِ وٕچھان بیٚیہِ چھِ آز گژھان اتھ منٛز تہِ سیاست وغیرہ چھنہ گژھان سیاست وغیرہ چھِ گژھان الگ الگ مُلکن منٛز اگرے آسہِ تہِ بعض اوقات ما آسان جان بوٗجھ کے چھُپاوان کیازِ اسہِ چھُ اختلاف کرُن بیٚیِس سۭتۍ اللہ تعالیٰ کٔرِنۍ رحم دپان العدلُ فی اللُغہ لُغتس انٛدر کٔمِس ونو عادل دپان هو المستقیٖم سُہ ہسا گوٚو یُس استقامتٕچ وتہِ پٮ۪ٹھ آسہِ وضدُہ المعوج اور امیُک ضِد چھُ ٹیڑپن یُس ہوٚل آسہِ یُس نہٕ استقامتٕچ وتہِ پٮ۪ٹھ آسہِ کہیٖنۍ اور شریعتس انٛدر چھِ یعنی اصطلٲحی ڈیفنِشن یۄس عادلٕچ چھےٚ سۄ چھےٚ من قامہ بالواجبات یُس واجباتن پٮ۪ٹھ آسہِ مُکمل عمل کران ولم یفعل کبیرہ اور بیٚیہِ آسہِ نہٕ کبیرہ گۄناہ کران کہیٖنۍ اسہِ ما چلے کٲنٛسہِ ہٕنٛز شہادت ولم یُسر علی صغیرتن اور بیٚیہِ آسہِ نہٕ صغیرہ گۄنہن پٮ۪ٹھ اصرار کنٹِنیوٗٹی اختیار کٔرِتھ کینٛہہ آیا کتھ سمجھ یعنی أمِس چھِ ونان عادل اور علمِ اصوٗل الحدیٖثس انٛدر چھِ امِچ واریاہ وضاحت یۄس أکِس عادلس پٮ۪ٹھ چھِ آسان عادلٕچ ڈیفنِشن چھِ تتھ منٛز چھےٚ وضاحتن آمٕژ تتھ منٛز چھُ اکھ خاص کٔرِتھ یۄس کتھ آمٕژ چھےٚ بیان کرنہٕ سۄ گٔے کہِ سۄ گژھِ آسُن پاک خوارب المروٗعہ یُس عادل آسان چھُ تٔمِس چھِ اکھ لگاوان کہِ سُہ گژھِ آسُن دوٗر کمہِ نِش خوارب المروٗعہ مروٗعہ چھِ ونان کہِ أمِس منٛز گژھن نہٕ تِم کامہِ آسٕنۍ یِم شریعت کِس مِزاجس خِلاف آسن علمِ اصوٗل یعنی اہل الحدیٖث یتھ أسۍ ونو نا اصل اہل الحدیٖث أسۍ چھِنہ ونان سٲری پانس اہل الحدیٖث یعنی اصل اہل الحدیٖث یُس أسۍ ونو تٔمِس پٮ۪ٹھ چھِ تِم سٲری چیٖز لٲزِم گژھان
तथ मज तम बयान करान कि सो इंसान युस हसा तम कुन इलाकन मुसलमानन हंदिस उर्फस आस खिलाफ गसान सह अदालतस खिलाफ पत तथ मज अख मिसाल अम ब्रोह तह वोनमुत बल्कि मुहद्दिसीन किरामन हुंद मामूल आसान कि अगर तम यानी कुन कहन जायन कि अगर तम वुछान कह मुसलमान कह रावी यमिस नश तम बोजान कह हदीस छु और अम पत वुछान तम तमिस टूफ आसान कल तमिस बंद आसान कहें तम तमिस नश रिवायत रटान तम वन यह बेअदब ठीक है आज अहल हदीस मान कम सी अगर ना टूफ लागी बल्कि बाज़ औक़ात रिएक्शनस मज तह कहीं लाग ना टूफ ठीक है बल्कि खास कर किताब परो तो या अम पे हिलियतुल तालिब इल्म पढ़ तथ मज वो कि अमुक कूता ताकीद अहल इल्म बयान करान खास कर तालिब इल्मस कि अमिस गछ सो लिबास आसन युस लिबास बजात खुद दावत बजात खुद लिबास गछ दावत आसन क्या अमुक असर आसान अवाम नासस पे यह गछ तूता हल्क फुल्क आसन इथे पे कि तम तन ट्राउजर लगित तम पल पानस सरित आसान पत ये आसान तिथ पे यम सत अमिस इंसानस तालिब इल्मस तो हुमिस मज फर्क आसान कहें तेल रूज न फर्क बल्कि तालिब इल्मस मज पानस मज तम सारी चीज अन बल्कि ये तुस सारे बल्कि बहुत पन्न शागिर्दन अक्सर वन पे मान तो मान तमिस क्या हेको कर औलाद पानस बराबर गसान पे क्या हेको तमिस कर तमी ये पत वुछान ना अगर बह तिमन पन्न शागिर्दन वन मिसाल ये मे दरसगाह खड़ा कोर गई कह लड़के खड़ा और बस हमेशा वनान मेनिस ईमानस तकवियत तिहंद सत मिलान मगर अगर तम पन्ने जाय गौर करन तिहंद सत कुस गो खड़ा ठीक है इन जनरल बह कत वन तिहंद सत कुस गो खड़ा इत पे कि कम कर तथ वजह आसान यह कि यस कमजोरी यम कमजोरी कमजोरी बासान बाज़ औक़ात यम कमजोरी बासान मगर युंद तूतः असर आसान यिथ पे बाज़ औक़ात मामूली गुनाह अमुक बाज़ औक़ात बासान अगर आज आम गुनाह निमो ना मिसाल बह वन जु गुनाह यह गुनाही बासान कह सह गो म्यूजिक बे गई बदनजरी यह बासानी बाज़ औक़ात गुनाह मगर यीचा बदनजरी इंसान सदिस ईमान जजुर ानान यह म्यूजिक तिथ पे स्लो पॉइजनिंग तिथ पे दीमकच काम करान कि अम सदिस दिलस मज सो बदबख्ती और नजासत शामिल गसान नजासत दाखिल गसान अम सदिस दिलस अंदर अमिस अम पे हक तरह फिक्र कहें वल्लाहि सुम्मा वल्लाहि अगर अमिस हक फिक्र तरह खास कर यमिस जवानस क्या अमिस बदनजरी आसान अमिस हक पाय आसान मगर अम पे एक्सेप्ट करने खतर तैयार आसान अमिस बाज़ औक़ात नफ्स मलामत करान ना गलत मगर अमिस अमिस गलाजत नजासत जमा आसान अम बदनजरी सत गोमुत अकि गुनाह सत अमिस यह दिवान हकस पे इस्तिकामतस पे रोजन इथे पे हम चीज ते मे रात तीर पन अजीज वन फजरस मज इस्तिकामत रोजानी ठीक है अल्लाह ताला मंगो कि अल्लाह ताला करिन फजर क्या दिन तहज्जुद पर्नुक त तौफीक अल्लाह ताला बनैन क़ियामुल लैल करन वाले अंदर पन्न इबादत गुजार बंदो मज ठीक है मगर मसल कि बह पे सो कत सोचान बह गर गसान पे पानस मे आव अल्लाह ताला सुन मोहब्बत जहनस मज कि रब सुन मोहब्बत क्या तकाज असल अस नश कर ये रब सुन मोहब्बत तकाज वो ना तथ नील एट द बॉटम वल्लाह एक रब सुन मोहब्बत तकाज सह दी इंसानस आराम सान शोंगन कहें पो इंशाल्लाह युथे किताब मज सह दी आराम दीन सह इंसानस तथ मज मोहब्बतस मज इंसान वदान त मगर सह सुकून तो सह खुशी हासिल यमिक इंसान अंदाज तह कर यह मोहब्बत इंसानस अल्लाह ताला सन्द जिक्रस पे तुलान अमिस खुश करान रब सुन जिक्र कर ठीक है सही गो ना मोहब्बत अमिस खुश करान जिक्र कर बकवास कोत कर अमिस जिक्र कर खुश बे कुन चीज़ में टाइम फजूल कर अमिस जिक्र कर खुश अमिस कर रब सन्द इबादत कर खुश मगर कर ये विज रब सन्द मोहब्बत अम सन्दिस दिलस अंदर पैवस्त गोमुत यह अल्लाह ताला बयान कर वल्लज़ीना आमनू अशद्दु हुब्बन लिल्लाह यम ईमान वाले आसान तिमन सारी खुद शदीद तरीन मोहब्बत कम सत आसान अल्लाह ताला रात बह अकिस इथे पे वन कत कर नसीहत कर पे वो तमिस दोपस वह चोन दायर अगर वुक ना वनी खास कर जवान सारे सान खतर सारे खतर कत मगर खास कर लकटन जवान वन वन टीन एज या लकट मे वो तमिस दोपस वुच पन्ने जिंदगी हूं दायर दोपस ऐसा मोल मोज नान बड़बब दोस बे कम आसान
چھَنہٕ أمِس سوشَل لایف تیٖژاہ بٔڑ بَنیمٕژ کہِ أمِس چھِ واریاہَن لُکَن سۭتۍ وۄتھُن بِہُن مُختصر. دوٚپُن مُختصر. بس نبی اکرم صلی اللہ علیہ وسلم فرمو عمر بن خطاب رضی اللہ عنہ چھُ بیان کران أسۍ ٲسۍ أکِس جنازس منٛز نبی اکرم صلی اللہ علیہ وسلم ٲسۍ سۭتۍ اور تِمو کوٚر وجبت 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 3 لٹہِ. عمر رضی اللہ تعالیٰ عنہن کوٚر عرض یا رسول اللہ یہِ کیٛاہ حظ؟ دوٚپنَس ییٚمہِ سٕنٛدِس جنازس منٛز 3 نیک نفر دِنۍ گوٲہی 3 شخص دِنۍ گوٲہی اور یہِ چھِ نیکن نفرن ہِنٛز یِم موحد آسن یِم اصل آسن پانہٕ یہِ نہٕ کینٛہہ کانٛہہ یورٕ چھُ کانٛہہ مُلحد مران تہٕ أمِس چھِ باقٕے مُلحد آسان پتہٕ دِوان یہِ کوٗتاہ نیک چھُ. ٹھیٖک چھا شرابس دِژٕن لایسنس یہِ کوٗتاہ نیک چھُ. باٹنِکل گاڈن ترٛووُن بے شرمی تہٕ بے حیٲیی خٲطرٕ یَلہٕ یہِ کوٗتاہ نیک چھُ. تِمن نیکن ہِنٛز نہٕ یہِ چھِ کامن سینس اِنسان سُنٛد کہِ نیک. ییٚمہِ سٕنٛدِس جنازس منٛز 3 نفر دِنۍ گوٲہی کہِ یہِ اوس نیک أمِس پٮ۪ٹھ گوٚو جنت واجب. اور امہِ پتہٕ چھُ بیٚیہِ بیاکھ جناز تتہِ تہِ فرموکھ وجبت وجبت وجبت. عمر رضی اللہ تعالیٰ عنہ چھُ بیٚیہِ عرض کران یا رسول اللہ صلی اللہ علیہ وسلم یہِ کیٛاہ حظ؟ دوٚپنَس أمِس پٮ۪ٹھ گوٚو جہنم واجب. ییٚمہِ سٕنٛدِس جنازس منٛز 3 نفر ونان یہِ اوس نہٕ نیک کِہینۍ یہِ اوس بد أمِس پٮ۪ٹھ گوٚو جہنم واجب. دوٚپمَس وۄنۍ وَن ژٕ چٲنِس حقس منٛز کُس وَنہِ ژٕ چھُکھ نیک. ٹھیٖک چھا اونٛگجہِ ٹٮ۪نٛڈٮ۪ن پٮ۪ٹھ گٔنٛزرٲے مےٚ نفر دوٚپمَس یِم وَنان یِم دِنہٕ گوٲہی ژٕ چھُکھ نیک. دوٚپُن نہ. یِہے نظر چھِ أسۍ پانس کرٕنۍ. اکھ گوٚو بہٕ چھُس ییٚتٮ۪تھ برونٛٹھ کَنۍ کھسان ٹھیٖک چھا پتہٕ چھُ سٲری ونان اکھ گوٚو سُہ آسہِ سُہ ظٲہِر آسہِ بہتر. ٹھیٖک چھا کۭتیاہ تِم لُکھ یِمن ظٲہِر بہتر آسہِ مگر تمہِ پتہٕ تہِ آسان تِم کتہِ تمہِ پتہٕ تہِ کتہِ آسان جہنمس منٛز. تِم 3 نفر یِتھ کٔنۍ أسۍ پٔتمہِ لٹہِ تہِ پوٚر سُہ شہیٖد تہِ ییٚمۍ پنُن نفس تہِ کوٚر قۄربان کٔمۍ سٕنٛدِ خٲطرٕ بظٲہِر اللہ تعالیٰ سٕنٛدِ خٲطرٕ مگر اللہ تعالیٰ وَنٮ۪س کذبتا. اور ییٚلہِ أسۍ وۄنۍ ظٲہِرس پٮ۪ٹھ نظر ترٛاوو گۄڈٕ وٕچھو اَسہِ مُتعلِق دِیا کانٛہہ نیک نفر گوٲہی کہِ یہِ اوس نیک. مول موجی دِیا یہِ پننِس دِلس پرٛژھو مول موجی وَنہِ یہِ اوس نیک پٔزۍ پٲٹھۍ أمِس اوس نہٕ وَنُن پیٚوان کینٛہہ. یُتھُے یہِ مٔنٛزۍ کانٛہہ نصیحت اوس کران اَسہِ اوس ۂٹِس وسان اَسہِ اوس نہٕ دِل أنٛدٕرۍ کِنۍ وَنان کینٛہہ تہٕ فجرس چھُنہٕ وۄتھان کِہینۍ نہٕ مےٚ چھُ بیٚہوان نصیحت کرنہِ. یِم سٲری چیٖز چھِ انسانس کیٛاہ تھاوٕنۍ. بہرحال یہِ آیہِ منٛز بہرحال دپان من قام بِل واجبات ولم یفعل کبیرہ اور ولم یُسر علی صغیرہ. عادل گوٚو شریعتس انٛدر کہِ یُس واجباتن پٮ۪ٹھ آسہِ عمل کران کبیرہ گۄناہ آسہِ نہٕ کران کِہینۍ اور صغیٖرن پٮ۪ٹھ آسٮ۪س نہٕ دوام حٲصِل کِہینۍ. اور واجباتن پٮ۪ٹھ عمل کیٛاہ گوٚو یِم اَسہِ پاے چھےٚ واجبات چھِ ٹھیٖک چھا اور کبیرہ گۄناہ گٔے تِم کبیرہ گۄناہ یتھ پٮ۪ٹھ مرتب آسہِ شریعتن کوٚرمُت عقوٗبت سزا یا حد آسہِ دُنیاہسٕے انٛدر آمُت بیان کرنہٕ یا وعیٖد آسہِ آمٕژ لانتان غضب یُتھ کانٛہہ چیٖز. اگر أسۍ مُختصر کبیرہ گۄناہ ونو وعیٖد کتھ پٮ۪ٹھ چھِ آمٕژ غیٖبتس پٮ۪ٹھ چُگل خوری پٮ۪ٹھ چھُنہ ویلُ لِکُلہِ ہُمزۃ لُمزہ. یِم چیٖز ما چھِ یِم چیٖز چھِنہٕ اَسہِ گۄناہ باسان کتھ کران تہِ چھِ أسۍ آسان ونان ہے اہن حظ نہ حظ یہِ چھِنہٕ حظ پتہٕ غیٖبت گژھان ونان انسان چھُ اعتراف کران پننہِ زیوِ سۭتۍ یہِ حظ چھِ وۄنۍ غیٖبت گژھان مگر تمہِ پتہٕ تہِ ژھٕنان ؤنِتھ. یِمن چیٖزن ہٕنٛز چھنہٕ پیی اللہ تعالیٰ کٔرِنۍ رحم. یِہے وجہ چھُ جمعہ خطابس انٛدر یُس اَسہِ مسجد منٛز کوٚر شروٗع تتھ منٛز کوٚر سورۃ الحجرات. تتھ منٛز چھِ یِم سٲری چیٖز یِم خاص کر أکِس مُسلمان معاشرس یا تہِ برباد چھِ کران اور اگر تِمن احکامن پٮ۪ٹھ عمل یی کرنہٕ سُہ چھُ أکِس مُسلمان معاشرس کیٛاہ بناوان پُر امُن معاشرٕ بناوان فِتنو نِش خٲلی بناوان. اور یِتھے پٲٹھۍ چھُ اگر تۄہہِ یاد آسہِ امام احمد بن حنبل رحمہ اللہ صٲبُن قول تہِ تِم ٲسۍ فرماوان سُہ نفر یُس نہٕ وِتر آسہِ پران کِہینۍ نہٕ تِم کیٛاہ ٲسۍ بیان کران کہِ سُہ ہسا چھُ رجُلُن سوٗ سُہ چھُ بُرٕ نفر بدتریٖن نفر یُس کیٛاہ آسہِ تراوان پتہٕ ٲسۍ تِم ونان کیٛازِ وِتر چھِ کم از کم کٔژ رکات اکھ ییٚمِس انسانس یہِ اکھ رکات تہِ گۄبہِ سُہ چھُ بُرٕ انسان. اور تِم ٲسۍ تمہِ پتہٕ بیان کران کہِ لا ینبغی ان تقبل لہُ شہادتن کہِ تٔمۍ سٕنٛز گوٲہی تہِ یی نہٕ قبوٗل کرنہٕ. وۄنۍ اگر کانٛہہ نٮ۪ماز پرن وول آسہِ امام احمد بن حنبل صٲبنہِ پتہٕ آسہِ نہٕ سُہ وِتر پران کِہینۍ پتہٕ وۄنۍ سُہ مےٚ وٕچھ ژٔنٛدرٕ سُہ چھُ مانُن اللہ تعالیٰ کٔرِنۍ رحم. دپان یِتھے پٲٹھۍ چھُ شرط عدالتس سۭتۍ یعنی اگر کانٛہہ عادل نفر آسہِ عدالت وول آسہِ سٲری عدالتٕکۍ معاملات گژھن برابر مگر یہِ گژھِ آسُن قوی البصر یعنی أمِس گژھِ آسٕنۍ لایٹ تیز. یہِ گژھِ نہٕ آسُن میٲنۍ پٲٹھۍ شیٖشہٕ لٲگِتھ تمہِ پتہٕ تہِ آسہِ نہٕ آسان لایٹ کمزور. یہِ چھُ شیخ صالح عثیمیٖن رحمہ اللہ صٲب أکِس کِتابہِ انٛدر بیان کران اتھ پٮ۪ٹھ تاکیٖدس پٮ۪ٹھ پتہٕ چھِ تِم بیان کران دپان اکھ نفر یِتھُے چھُ تٔمِس سُہ گوٚو ژٔنٛدرٕ وٕچھنہِ ٹھیٖک چھا سُہ چھُ ٹیلِسکوپس منٛز دپان مےٚ آو ژٔنٛدرٕ بوزنہٕ. اتہِ چھِ بیٚیہِ 5-6 نفر تِم چھِ ونان أمِس اتہِ چھُیی نہٕ ژٔنٛدٕر سُہ چھُ ونان نہ مےٚ آو بوزنہٕ ہُم چھِ ونان نہ اتہِ چھُنہٕ
दपान पत्ते येल्ले अमिस नजर त्रोक अमिस ओस अछ वाल ब्यूठमुत यथ दोल अमिस ओस सुई यवान क्या बोजन चंद्र बोजन ठीक है। बहरहाल अमिस क्या गژھِ आसुन यह गژھِ बसारतस मज ते आसुन तेज अगर यह आदिल ते आस अगर यह आदिल ओस मगर अमिस ओस बसारतस मज कमी दपान तेल नसा यी न अमि सन्दिस शहादतस पेठन एतबार मुकम्मल करने कहें यानी तथ बे तहकीक कर तम पे यह वन वो छा कि ना अगर यह आदिल तु मगर अत मज तवहुम अत मज वहम कि हेक और कहें ते और अम पे लास्टस बयान कर वल उनसा कि अगर सो जन तत पे इख्तिलाफ क्या उलमा बयान कर दपान नसा जन हंदिस शहादतस पे ना रोजो रोजदारी ना रोजो दुहल खावी यम तिहंस शहादतस पे मगर क्या अहल इल्म बयान कर दपान नसा युस हसा यह खबर हिलाल यह हसा खबर दीनी यून ये वो दीनी खबर और अत पे हसा हेको एतबार कर यिथ पे रिवायतस मज जन पे हंदिस रिवायतस पे एतबार करान इत पे मुस्तुरात रिवायत करान मुहद्दिसा यम आस मुहद्दिसात यम आस मुस्तुरात तिमो कूचा काम कर्मज तिहंदिस रिवायतस पे या खास कर वन तत मामला अलग सहाबियातन मुतलिक ठीक है अम्मा आयशा रज़ी अल्लाह तआला मुतलिक यिथ पे तिहंदिस यथ पे हेको रिवायतस पे शहादतस पे भरोस कर इथे पे हेको अत मामलस मज तिहंदिस शहादतस पे भरोस कर अगर बाकी यम शुरूत वगैरह तिम क्या गसन तिम गसन मुकम्मल। अम पे मुसन्निफ बयान कर फ़इन सामू बिशहादत वाहिदिन सलासीन यौमन अगर हसा कुन इलाके लुक रोजर रूद अकिस नफर सन्दि शहादतस पे 3 दोहन फलम युरल हिलाल तिम वुचन अम पे हिलाल कहें कथ आया समझ यानी अगर एक नफरन गवाही दिज मे सा वो चंद्र अम पे रूद तम इलाक रुक रोजदर और 29 शामस वो तिमो चंद्र कहें तिम रोजन वो कचमे दह रोजर 30 दह फलम युरल हिलाल 30 दह वो तिमो हिलाल कहें अव सामू या तिम रूद रोजदर लअजर गैमिन लम युफ्तिरू या तिम रूद 30 दह रोजदर तिमो 29 दह वो चंद्र ओब्र वजह सतन कहें तिम रोजन तम पे 31 दह यानी 31 दह बरन तिम रोजन रोज दुहल खाव पे तथ अहल इल्म क्या बयान कर कि यह हसा कि एक नफरन गवाही दिज अत मज हसा हे एहतमाल यह क्या अहल इल्म बयान कर मगर राजह कौल वल्लाहु आलम यी कि यम बयान करान नसा अमुक एतबार यी कर यानी अमिस शकुक एतबार यी कर कहें क्या शरीयतन थोवै कि अकिस नफर सज गवाही पे हेको हिलाल गवाही रटित ये शरीयतन थो अत मज रूद शक कहें अगर 29 दह वो चंद्र कहें 30 दह गई मुकम्मल इस पतमिस क्लास अंदर पोर ठीक है तेल हेको तम वि पे 30 दह पे यानी सु 30 दह मुजरा अगर रमजान आव 30 दह तेल ऑटोमेटिकली तम पे शवाल इंशाल्लाह ठीक है। वो अख मसल अथ करो इख्तिताम अख मसल मिसाल के तौर पर अगर इंसान ये और यह रूद सुबह रोजदर और अम पे द्राव यह जहाजस कथन वो अमिस मिसाल सऊदी ग टाइमिंग यह कि यह द्राव सुबह टाइम ये यह कर वात तौर तत वन दुहुई ना दुहुई तत वन दुहुई आसान वह कम टाइम फुट्राव यह कम कर इफ्तार तत के टाइम हिसाब यह कर ये टाइम हिसाब आया कत समझ यह कर तत के टाइम हिसाब रोज रोजदर ये तम वज प्रेजेंट आसि और इफ्तार कर तमी मुल्क हिसाब यथ मुल्कस मज प्रेजेंट आसि ठीक है। यीहन सैठा इंशाल्लाह बाकी परो नविस क्लास।